بوٗزِو، أهل البيت ويطهركم تطهيرا۔ مےٚ بنوو یہِ اہلِ بیت جماعت، نبی سُنٛد عیال حض بنوو صلی اللہ علیہ وسلم۔ یا رسول اللہ، مےٚ بنوو یہِ صاف پاک۔ مےٚ بنوو یہِ صاف پاک۔ یُتھ صاف پاک، خدا چھُ پانے زانان کیُتھ صاف پاک۔ ويطهركم تطهيرا۔ بوٗزوٕ تۄہہِ گۄڈٕنِکسٕے شانس منٛز صفِ اول اہلِ بیتن منٛز حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ بوٗزوٕ کہِ أمۍ سُنٛد یہِ نکاح آو کرنہٕ با حضرت علی مرتضیٰ۔ امہِ دۄہ اوس 17ہِم شوال۔ کیٛاہ اوس؟ 17ہِم شوال۔ 17ہِم شوال اوس۔ اکثر چھِ اوے شوالسٕے، ماہِ شوالسٕے منٛز خانٛدر یِوان کرنہٕ۔ کیٛازِ یِمن خبر چھِ نسبت چھِ حضرت فاطمہ زہرا۔ 17ہمہِ شوال سپُد نکاح، امہِ پتہٕ کوٚر اعلان رسول رحمت صلی اللہ علیہ وسلم، وۄنۍ نہٕ تان رخصتی حضرت زہرا کینٛہہ۔ امہِ پتہٕ سپُد اکھ رٮ۪تھ 4 دۄہ۔ گوٚو 21ہمہِ ذی قعدس منٛز گٔے رخصتی حضرت فاطمہ زہرا۔ اوے چھِ اکثر مسلمان دپان، گۄڈٕ ہسا پرو نکاح، یعنی نکاح نشٲنۍ ییٚلہِ آسہِ، یہِ استطاعت آسہِ، وقت تہِ آسہِ، یوٚت ہیوٗ أزیُک ہیوٗ وقت نہٕ کینٛہہ، وقت آسہِ، آرامُک وقت آسہِ، آسٲیِش آسہِ گرس منٛز، دپان، وَلہٕ نکاحٕے پرو گۄڈٕ، ریٚتۍ کھنٛڈۍ ہسا کرو خانٛدر، یتھ ونان چھِ اصل شرعی لفظ رخصتی۔ یہِ چھُ طریٖقہ کار حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ سٕنٛدِس نکاحس منٛز روٗدمُت۔ اکھ رٮ۪تھ 4 دۄہ پتہٕ 21ہمہِ ذی قعد رخصتی۔ تہٕ مگر نکاح آو کرنہٕ 17ہمہِ شوال۔ تِم گٔے اکھ رٮ۪تھ تہٕ 4 دۄہ گٔے تِم۔ امہِ پتہٕ گٔے اکہِ ریٚتۍ 4 دۄہہِ رخصتی حضرت فاطمہ زہرا۔ اتی کوٚر انتظام حضرت رسول رحمت صلی اللہ علیہ وسلم، اتی آو شاہ ولایت۔ 21ہِم اوس ذی الحج تہٕ رخصتی گٔے۔ اتھ ہٮ۪کو کٔرِتھ اتباع۔ اتباع گوٚو نظر تھٲوِتھ کہِ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ سُنٛد نکاح آو گۄڈٕ کرنہٕ، رخصتی گٔے پتہٕ۔ رخصتی گوٚو نہٕ اَمی دۄہ، گوٚو نہٕ ییٚلہِ وول کینٛہہ۔ رخصتی گٔے اکھ رٮ۪تھ، 4 رٮ۪تھ گٔژھِتھ۔ مگر یُس زن غلطی یُس مسلمان چھِ کران، تِم چھِ ونان، مہر فاطمی کیٛاہ چھُ؟ کاکدن منٛز چھُ آسان لیکھِتھ، نکاح نامن منٛز چھُ آسان لیکھِتھ مہر فاطمی۔ یہِ چھُ بٔڑ بارٕ غلطی۔ بیٚیہِ چھُ یِوان تذکیرٕ کرنہٕ مجلسن منٛز، مہر فاطمی کیٛاہ سا چھُ، کیٛاہ سا تھوٚو رسول رحمت صلی اللہ علیہ وسلم فاطمہ زہراہس مہر۔ یہِ چھَنہٕ ذِکِر کرنی۔ فاطمہ زہرا سُنٛد شان چھُ الگ۔ أمۍ سٕنٛدِ مہرٕچ ذِکِر چھَنہٕ کرنی۔ أمۍ سُنٛد مہر ہیوٚت پانہٕ خۄدایَن مَٹہِ۔ وعدٕ کوٚر خۄدایَن فاطمہ زہرا سۭتۍ، فاطمہ، ژٕ چھَکھ جگر گوشے محمد۔ صلی اللہ۔ یہِ گوٚو ظٲہری کیٛاہ دیُت شاہ ولایتن، کیٛاہ کوٚر مقرر رسول رحمت صلی اللہ۔ چٲنۍ ببن نبی تاجدار صلی اللہ علیہ وسلم۔ مگر مہر چھُے مےٚ اَتھِ۔ سبحان اللہ۔ فاطمہ زہرا سُنٛد شان چھُ الگ، أمۍ سٕنٛز ذِکِر گژھِ نہٕ کرنی مہرن منٛز، مہرن متعلق۔ یہِ بوٗزِو تُہۍ اشارتاً، أمۍ سُنٛد مہر تہٕ قیامتُک شفاعت چھُ اِکوَٹہٕ گوٚمُت۔ سبحان اللہ۔ أمۍ سُنٛد مہر، فاطمہ زہرا سُنٛد مہر، دُنیاہَس منٛز خانٛدر نکاح، کجا قیامتُک شفاعت، سفٲرِش، دوزخین کرن آزاد از نارِ جہنم، جنتس کُن تراونکھ۔ تتھ تہٕ یتھ چھُنہٕ باسان لین دینا کینٛہہ۔ مگر ییٚلہِ وٕچھو تاریخ، ییٚلہِ وٕچھو احادیث نبوی، ییٚلہِ وٕچھو شانِ فاطمہ، تتہِ وٕچھو قیامت کِس شفاعتس تہٕ فاطمہ زہرا سٕنٛدِس مہرس چھُ پانہٕ ؤنۍ مِلاپ۔ اوے چھُ اللہ تعالیٰ ہن مٹہِ ہیوٚتمُت فاطمہ زہرا سُنٛد مہر پانس پٮ۪ٹھ۔ سبحان اللہ۔ یہِ گژھِ محشرس منٛز فٲصلہٕ۔ اوے چھُ نکاح کاغذن منٛز لیکھۍ لیکھۍ آسان، مہرِ فاطمہ چھُ یوٗت، پتہٕ کران تذکیرٕ فاطمہ زہرا سُنٛد مہر کیٛاہ سا چھُ۔ یہِ چھُنہٕ زیبا، یہِ چھُنہٕ شوٗب، تیٚلہِ چھَنہٕ تِمن نکاح کاغذن پٮ۪ٹھ یِم لیکھان چھِ مہرِ فاطمیہ کیٛاہ چھُ، یا نکاحن منٛز، مجلسن منٛز کران ذکر مہرِ فاطمی کیٛاہ چھُ، تیٚلہِ چھَنہٕ تِمن خبر عظمت تہٕ شان حضرت سیدۃ النساء فاطمۃ الزہرا۔ اے سید النساء جنت، و بدعۂ خاتمِ نبوت۔ ہتہٕ حض فاطمہ، ؤنِو۔ تُہۍ حض چھِو سارنٕے مستوراتن ہٕنٛدۍ، جنتہٕ کٮ۪ن مستوراتن ہٕنٛدۍ سردار۔ تُہۍ حض چھِو جگر پارے محمد رسول اللہ۔ حورانِ بہشت کنیزاں، خدام و عبیدِ تو عزیزاں۔ تُہۍ حض چھِو جنتہٕ کٮ۪ن حوٗرن ہٕنٛدۍ سردار۔ یِم جنتٕچہِ حوٗرٕ چھِ، غلمان چھِ، یِم چھِ سٲری تۄہہِ دایہِ، یِم چھِ تۄہہِ غلام۔ یِم جنتس منٛز کنیٖزٕ چھِ، تِم چھِ غلام، تِم چھِ کنیٖز کس؟ فاطمہ زہرا۔ اے سید النساء جنت۔ اے سید النساء جنت، و بدعۂ خاتمِ نبوت۔ جگر پارے خاتم النبی۔ صلی اللہ۔ أمۍ سُنٛد گژھِ نہٕ ذِکِر کرٕنۍ مہرٕچ، نہ گژھِ لیکھُن تحریٖر کرُن کُنہِ نکاح نامس منٛز۔ یِمن نکاح نامن منٛز آمُت چھُ تحریٖر کرنہٕ، تِمو چھُ کوٚرمُت، یِمن نہٕ خبر چھِ۔ اتٮ۪ن توٚگ بوزُن، تِمن چھنہٕ خبر تیٚلہِ حضرت زہرا سُنٛد شان۔ تِمن چھنہٕ خبر مچہِ ہیوٚت خۄداین حضرت زہرا سُنٛد مہر۔ تِمن چھنہٕ تیٚلہِ خبر حضرت فاطمہ زہرا سُنٛد مہر چھُ مِلاپ، تتھ چھُ پانہٕ ؤنۍ رشتہٕ شفاعت یوم القیامہ۔ سُہ پرو کُنہِ دۄہ انشاءاللہ۔ اس لیے چھُ شان، چھُ عظمت، سۄ چھنہٕ کٲنٛسہِ۔ باقین صحابیاتن ہُنٛد تھاوو، باقین ازواج مطہراتن ہٕنٛز ذکر کرو، مہر کیٛاہ سا اوس؟ کیٛازِ اسوہ حسنہ محمد صلی اللہ۔ خیر الہدی خیر محمد، خیر الہدی ہدی محمد، بہترین طریقہٕ چھُ طریقہ محمد۔ صلی اللہ۔ کیٛاہ کوٚرُکھ ازواج مطہراتن ہُنٛد، کیٛاہ کوٚرُکھ صحابیاتن ہُنٛد، صحابہ صٲبن کیٛاہ تھووُکھ مہر، مگر الا حضرت سیدۃ النساء، تسُنٛد شان چھُ الگ، تسٕنٛز عظمت چھِ الگ۔ کۭتیاہ دوزخی جہنمی گژھن آزاد از نارِ جہنم، ییٚمہِ ساتہٕ ہِلراوِ سرِ ژادر حضرت فاطمہ زہرا۔ رضی اللہ۔ یوٗت کہِ بوٗزُو کہِ اَکہِ رٮ۪تہِ پتہٕ گٔے رۄخصتی حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ خانٛدر، نکاح کر آو کرنہٕ؟ ماہِ شوالس منٛز۔ ماہِ رمضان پتہٕ چھُ ماہِ شوال۔ 17مہِ شوال آو نکاح کرنہٕ با حضرت علی مرتضیٰ۔ اکھ رٮ۪تھ ژور رٮ۪تھ، اکھ رٮ۪تھ ژور دۄہ گٔژھِتھ گٔے رخصتی حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا در خانہ حضرت علی مرتضیٰ۔ صحابی جلیل حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ یِہوٚے فرماوان، ییٚلہِ پتہٕ فاطمہ زہرا اکھ رٮ۪تھ ژور دۄہ گٔژھِتھ گٔے گرٕ حضرت علی مرتضیٰ سُنٛد، تمہِ پتہٕ کیٛاہ؟ جاء أن النبي صلى الله عليه وسلم جاء إلى باب 40 صباحا۔ تمہِ پٮ۪ٹھٕ، یعنی دوٚیمہِ دۄہ پٮ۪ٹھٕ لگاتار 40 دۄہن گوٚو رسول رحمت صلی اللہ علیہ وسلم ٲسۍ صبحٲے صبحٲے تشریف انان فاطمہ زہرا سُنٛد گرٕ۔ لگاتار کۭتِس کالس؟ سانہِ ہمشیر، سانہِ ماجہِ، سانہِ نانہِ، یِم کیٛاہ ونان؟ دپان، مول اوسُس اوترے آمُت، آز آو بیٚیہِ۔ دپان، مولے أمِس راتھٕے آو نۄشہِ، أمِس کیٛازِ آز آو بیٚیہِ؟ تیٚلہِ چھَنہٕ تٔمِس خبر دیٖن کِہیٖنۍ۔ تٔمِس ماجہِ چھَنہٕ خبر اسلام تیٚلہِ کِہیٖنۍ۔ دپان، نۄش اگر آیہِ، مول کیٛازِ آو پتَے؟ یہِ کیٛاہ آو مول ہفتس منٛز دۄیی دُہۍ؟ طریٖقہ کار حضرت محمد رسول اللہ، خیر الہدی ہدی محمد۔ 40 إلى باب، 40 صباحا۔ 40 دۄہن لگاتار کُنہِ ژھٮ۪نہٕ بغٲر، کانٛہہ دۄہ بریک گژھنہٕ بغٲر، لگاتار آیہِ 40 دۄہن اوٚن تشریف اشرف رسول خداین۔ کس سُنٛد گرٕ؟ فاطمہ زہرا سُنٛد گرٕ۔ أتی رٮ۪وایتن منٛز آمُت، ییٚلہِ گۄڈٕنیُک دۄہ آیس، یتھ حالتس منٛز آلو ٲسِس دِوان گۄڈٕنیُک دۄہ دروازس پٮ۪ٹھ، تٔتھۍ حالتس منٛز دِتہوس برابر 40 دۄہن۔ 40 دۄہہِ پتہٕ کوٚر قرار رسول رحمت صلی اللہ علیہ وسلم اور تشریف نیُن، کوٚرُکھ منقطع۔ پتہٕ ٲسۍ اکہِ دۄہ یِوان صُبحٲے، پتہٕ بیٚیہِ دۄہ یِوان دِگرس، بیٚیہِ دۄہ یِوان دِگرس، بیٚیہِ دۄہ یِوان صُبحٲے۔ مگر اکھ دۄہ کوٚرُکھ مقرر صُبحٲے، خاندرٕ پتہٕ، رخصتی پتہٕ لگاتار پے در پے۔ کٔژن دۄہن؟ بعدما دخل، أتی ٲسۍ دروازس پٮ۪ٹھ فرماوان رسول رحمت، صلی اللہ۔ صدا ٲسِس نہٕ کران کینٛہہ، آلو ٲسِس نہٕ دِوان کینٛہہ۔ اتی کیٛاہ ٲسِس فرماوان؟ السلام علیکم یا اہل بیتی ورحمۃ اللہ وبرکاتہ۔ یہِ اوس آلو دروازس پٮ۪ٹھ رسول خداے صلی اللہ۔ صدا کرنہٕ بجایہِ کیٛاہ ٲسۍ آلو دِوان یِمن 40 دۄہن لگاتار؟ السلام علیکم اہل البیت ورحمۃ اللہ وبرکاتہ۔ سۭتی ٲسۍ فرماوان، وُنہِ اوس دروازٕ کھولنَے آسان، وُنہِ اوس اندر دٲخل گژھنَے رسول رحمت صلی اللہ۔ فاطمہ سٕنٛدِس کمرس منٛز، أتی ٲسۍ یہِ اَمہِ سلامہِ پتہٕ پران، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ یِم دۄنوَے جملہٕ ٲسۍ کران ادا، اَمہِ پتہٕ ٲسۍ دٲخل گژھان در خانہ حضرت فاطمہ زہرا۔ یِہوٚے کر پٮ۪ٹھٕ کۭژاہ چھِ نصیحت سانٮ۪ن ہمشیرن۔ مول اَتہِ، یہِ گوٚو عام مول آسہِ کورِ ہُنٛد، عام نفر یا صحابہٕ ٲسۍتن، یہِ یی ترٛیٚیہِ دۄہہِ نظر دِنہِ کورِ نِش۔ ییٚلہِ رسول خداے صلی اللہ علیہ وسلم پے در پے 40 دۄہن لگاتار، 40 صباحاً، صبحٲے صبحٲے کٔژن دۄہن؟ 40۔ 40 دۄہن کنٹینیو، 40 دۄہن برابر۔ وۄنۍ ما یی أمِس ہشہِ ماجہِ أمۍ سٕنٛزِ ژکھ، وۄنۍ ما یی سانہِ نانہِ ژکھ؟ اوترے اوسُس مول آمُت، آز چھُ بیٚیہِ پکان۔ یہِ چھُ کُفر۔ گوٚو اَتٮ۪تھ چھَنہٕ أمِس سانہِ ماجہِ ہمشیرس چھَنہٕ دیٖنٕچ خبرا بِچارِ کینٛہہ۔ کورِ نِش آو نبی سُنٛد سۄنت ہیٚچھُن، توتہِ آو نہٕ سۄنتس برابر 40 دۄہن لگاتار وۄٹھٕچ پٮ۪ٹھَے۔ تیٚلہِ پولُن نبی کریم صلی اللہ علیہ وسلم سُنٛد سنت مبارک۔ أتی ٲسۍ پران یِم دۄنوَے، کیٛاہ ٲسۍ پران؟ پٔرِو تُہۍ تہِ مےٚ سۭتۍ۔ فاطمہ زہرا سُنٛد گرٕ ییٚلہِ اژان ٲسۍ رسول خدا، دروازس پٮ۪ٹھ کیٛاہ ٲسۍ آلو دِوان؟ السلام علیکم اہل البیت ورحمۃ اللہ وبرکاتہ۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ کوتاہ چھُ شان حضرت زہرا سُنٛد۔ اکھ زانہِ خدا، بیٚیہِ زانہِ رسول خدا۔ یہِ زانہِ خدا پانے۔ یِتھے کٔنۍ یہِ فاطمہ زہرا سُنٛد چھُ مہر، تیٚلہِ کیٛاہ چھُ مہر؟ یۄس خدا فرماوِ چھُ مہر چھُ مےٚ اَتھِ۔ سبحان اللہ۔ تی کوٚر اعلان رسول خدا۔ صلی اللہ۔ فاطمہ، یہِ گوٚو ظٲہری، جبرائیل اوس آمُت۔ دپان دوٚپُس، کِہیٖنۍ پرواے چھُنہٕ، مہر چھُے ژےٚ مےٚ اَتھِ۔ سبحان اللہ۔ اس لیے گژھِ نہٕ زٕہٕنۍ چھیڑُن، ونن والٮ۪ن غٲر حٲضرن ونُن، مسا چھیڑِو، حضرت زہرا سُنٛد شان چھُ الگ۔ حضرت زہرا سٕنٛز عظمت، شان، شوکت، بڑیمی، عظمت، رفعت، أمۍ سُنٛد چھُ الگ۔ کس سُنٛد؟ فاطمہ زہرا رضی اللہ۔ پٔرِو۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا الشام عليك۔ اللهم اغفر ذنوبنا، اللهم استر عوراتنا، وآمن روعاتنا، وارحمنا وارحم حالنا، وارحم عيالنا۔ یا اللہ، رزقس برکت، یا اللہ، حفظس برکت، یا اللہ، علمس برکت، حاضرن تہٕ مےٚ، اتھٕ دارن والٮ۪ن، روزگارس برکت، غیبی یٲری، بیمارن شفا، اسہِ نجات بیمٲری، اسہِ نجات وُلٹہٕ دادِ، رُت دُنیا کر عطا، رُت آخرت کر عطا۔ اللهم سلمنا وسلم ديننا وسلم إيماننا واجعل آخر كلامنا من الدنيا شهادة أن لا إله إلا الله.